آز وٕچھِو تُہۍ پارا چنارس منٛز، خطا کیٛاہ چھُ تِمن؟ پننہِ جایہِ چھُ انسان سُنٛد سونٛچ، خطا کیٛاہ چھُ تِمن؟ پٔتمہِ لٹہِ تہِ ییٖتیٛاہ مٲرِکھ، آز بے گۄناہ کاروانا اوس پکان 60 رٮ۪تُن بچہِ پٮ۪ٹھ، اکھ چھُ تَتھ منٛز 60 رٮ۪تُن بچہِ، بعضی چھِ وَنان 100، بعضی چھِ وَنان 150۔ تِم مٲرِکھ، کیٛازِ مٲرِکھ تِم؟ بیٚیہِ تِژھ کٔنۍ۔ تِمن کُس خطا چھُ؟ مٲرۍ کٔمۍ؟ اسرائیلن، امریکہن۔ مٲرۍ کٔمۍ؟ مٲرۍ تٔمۍ، اگر تٔمِس 1 منٹ اولِ وقتس ہیوٚر بۄن گژھِ، تٔمِس چھِ وجوٗدس نٹھ اژان۔ مٲرۍ تٔمِس بڑِ اللہ اکبر چھِ پران۔ مورُن کُس؟ مورُن کُس؟ کٲفِر مور نہٕ۔ مورُن مُسلمانٕے۔ آ، شامس منٛز چھُ فتوا درٛامُت۔ شامس منٛز چھُ فتوا درٛامُت، علی چھُ کٲفِر، أمۍ سٕنٛدۍ مانن وٲلۍ چھِ کٲفِر۔ یِم شامٕکۍ پیروکار آز تہِ چھِ، تِم چھِ آز تہِ تی کران۔ چھِ بِلکُل آز تی کران۔ تِمن نِش چھُنہٕ کانٛہہ بٔڑ کتھ حسین مارُن کینٛہہ، تِمن نِش چھُنہٕ بٔڑ کتھ اصغر مارُن کینٛہہ۔ یِم چھِ کٲفِر، یِم چھِ مارٕنۍ۔ تِمن نِش چھُنہٕ بٔڑ کتھ، تِمن نِش چھُنہٕ بٔڑ کتھ کانٛہہ حجر ابن عدی مارُن کینٛہہ، یہِ ہسا چھُ کٲفِر۔ اَسہِ چھِ زٔمیٖن کُفرٕ نِش پاک کرٕنۍ۔ جُرت چھُو، گٔژھِو اسرائیلس برونٛٹھ کَنہِ دٔرِو۔ جہادٕکۍ نعرٕ دِنۍ چھُو، تٔمِس برونٛٹھ کَنہِ گٔژھِو۔ نفرٕ ساہ ساہ نیٖرِو، یِم ہٮ۪تھ نیٖرِو، یِمن مظلوٗمن کیٛازِ چھِو ماران؟ کیٛاہ سا شیعہ چھُ یوٗت کٔرِتھ، ییٚلہِ پتہ چھَس، اکثر اسلام یُس وٕنکیٚس مُسلمان مانان چھُ، سُہ چھُ دِمشقُک مُسلمان، سُہ چھُنہٕ، اسلام چھُ دِمشقُک، سُہ چھُنہٕ مدیٖنُک۔ مگر ییٚلہِ کُنہِ جایہِ مُسلمانس کینٛہہ وَنہِ، سُہ چھُ تمام رۄپَے، تمام سامان، تمام زُو، تمام جوان، تمام کورِ، تمام لڑکہٕ ہٮ۪تھ نیران، اسلام چھُ بچاوُن۔ اورٕ کیٛاہ چھُ میلان؟ اَسہِ سا مٲرۍ کٲفِر۔ بیٚیہِ کِتھ کٔنۍ؟ زخمی روٚٹُکھ جوان أکۍ نفرن، زنٛگن تہِ کٔرنس تھپھ، نرٮ۪ن تہِ، پتہٕ ترٛووُن آبس منٛز، کلہٕ دیُتنس نہٕ تھوٚد تُلنہٕ کِہیٖنۍ، ییٖتِس کالس سُہ آبسٕے منٛز مول۔ ریش چھُ یوٚتام۔ یہِ کُس؟ اگر یہِ دیٖن کتہِ آو؟ ووٚن نہ کینٛہہ وۄنۍ، تاریٖخ چھکھ لیٚچھمٕژ پانے، ووٚن نہ اتھ پٮ۪ٹھ کینٛہہ، وۄتھان چھُ، ہے، یِم ہسا چھِ یژھان شیراز اُمتُک خراب کرُن۔ کُس شیراز اُمتُک گژھِ خراب؟ أسۍ چھِ زٕ، تتھ چھُنہٕ شک کٕہٕنۍ۔ اَسہِ چھِ اختلاف، تتھ چھُنہٕ شک کٕہٕنۍ۔ اَسہِ چھِ مشترکات سٲری۔ أسۍ چھِ شیعہ، أسۍ چھِ شیعہ۔ شیعہ کیٛازِ چھِ؟ تَتھ چھِ اَسہِ دٔلیٖل۔ تُہۍ چھِو غٲر شیعہ، تۄہہِ چھو دٔلیٖل۔ تَتھ چھِ اَسہِ زٕ۔ مگر یَتھ کۄس دٔلیٖل چھِ؟ یَتھ کۄس دٔلیٖل چھِ؟ أمۍ شامٕکۍ اِسلامَن یۄس شیعزم کر تام ختم کَرُن، یہِ گوٚو پرٛٮ۪تھ کُنہِ جایہِ ذلیٖل، اِنشاءاللہ آیندٕ تہِ گژھِ ذلیٖل۔ نہ موٗد تشیع، نہ مَرِ شیعہ۔ مگر یِمن چھِ ڈیکس ذلت تہٕ مسکنت لیکھِتھ۔ یِم علماء اتھ پٮ۪ٹھ کرنو نہٕ کتھ کٕہٕنۍ۔ وَلہٕ سا مناظرٕ کرو، مناظرس کیٛاہ چھُ کرُن؟ ییٚتہِ تہِ دِتِکھ پٔتمہِ لٹہِ نعرٕ، کافر کافر، شیعہ کافر۔ گوہ کیٛاہ چھُ کاڑٮ۪ن منٛز بٔرِتھ؟ مُجٲہِد چھُو نا؟ ہو بسم اللہ۔ کترِ بتر کوٚرُکھ سُنین فلسطینس منٛز۔ ؤتھِو گٔژھِو۔ أسۍ تہِ وٕچھو کۭتیاہ چھِ تۄہہِ منٛز تِم یِم نیران اور تام۔ یہِ کُٹھٮ۪ن منٛز، یہِ پننٮ۪ن محفلن منٛز، یہِ شیعہ کافر ونُن، تتہِ کم چھِ مران؟ شیعن ہٕنٛز یۄس پروڈکشن ٲس، سۄ مۄکلے یِمن یتھ ؤریس منٛز تتہِ۔ کمن خٲطرٕ؟ چونکہ شیعہ چھُنہٕ یہِ مانان۔ شیعہ چھُ ونان، مےٚ چھُ اسلام روٚٹمُت اہلِ بیتن نِش، تۄہہِ تہٕ مےٚ منٛز چھِ ڈِفرنس، مگر أسۍ چھِ تۄہہِ مُسلمان زانان۔ أسۍ چھِ زانان یہِ اَسہِ حق و حقوٗق چھِ، بِلکُل چھِ تِمے تِم تۄہہِ تہِ۔ أسۍ چھِنہٕ کُنہِ جایہِ، أسۍ چھِ یِمو اتحادُک نعرٕ دیُت۔ أسۍ چھِ یِم اتحادُک نعرٕ دیُت۔ کھوٗژِتھ دیُت نہٕ۔ چونکہ ضروٗرت چھِ، دُشمن چھُ بُتھِ۔ مےٚ چھُنہٕ تران فِکرِ، تۄہہِ کیٛازِ چھُو نہٕ تران فِکرِ، دُشمن کوٚت چھُو تۄہہِ واتنومُت؟ یہِ چھُو تۄہہِ پانہٕ وٲنی ذبح کرناوان، بیٚیہِ چھِو تُہۍ وَنان، کٲفری مٲرِکھ۔ تُہۍ کُس جواب دِیِو پگاہ خۄدایَس، ییٚلہِ تۄہہِ یی پرٛژھنہٕ، نمو کیٛاہ اوس کوٚرمُت؟ یِم کوٚت ٲسۍ گژھان، کیٛاہ کرنہِ ٲسۍ گژھان؟ تۄہہِ تُلِو بندوٗق، یِمن لگایو گولہِ۔ کمہِ جُرمہٕ مٲرِوکھ؟ یہِ 6 رٮ۪تُن بچہِ وۄتھِ نا صُبحن تھوٚد، یہِ پرٛژھِ نا خۄدایس، پروردگارا، مےٚ کم گۄناہ ٲسۍ کٔرمٕتۍ؟ یِم نوجوان لۄکٕٹۍ شُرۍ، زنان تہٕ شُرۍ مٲرِکھ اتھ منٛز، یِم پرٛژھن نا پانہٕ خۄدایس، أسۍ ٲسۍ نیران سفرس، یورٕ درٛاے مُسلمان، تِمو چلایہِ گولہِ، کوٚر کیٛاہ اَسہِ؟ خطا کُس چھُ اَسہِ؟ شیعہ آسُن چھا گۄناہ؟ کیٛازِ؟ یہِ کیٛاہ؟ یِمن کیٛازِ نہٕ تران فِکرِ؟ بندوٗق کُس چھُو تۄہہِ اتھس کٮ۪تھ دِوان؟ یہِ ذہن کُس چھُو تۄہہِ بران؟ تۄہہِ کیٛازِ نہٕ یہِ تران فِکرِ؟ تۄہہِ چھُو پٔتۍ کِنۍ بیٛاکھ اکھ، یُس اسہِ سارنٕے دُشمن چھُ، یُس تۄہہِ امہِ خٲطرٕ تیار کران چھُو۔ یہِ کیٛازِ نہٕ تران فِکرِ؟ آز یہِ واضح چیٖز چھُ، شیعہ مرن، امہِ سۭتۍ کٔمِس یی فٲیدٕ؟ سُنیَس؟ سُنیَس یی کانٛہہ فٲیدٕ شیعہ مرِ؟ سُنی مرن، شیعن یی فٲیدٕ؟ یہِ کُس بیوقوٗف ہیٚکہِ ؤنِتھ؟ شیعہ مرن، سُنی کمزور، سُنی مرن، شیعہ کمزور، دۄشوے مرن، اسلام ختم۔ فٲیدٕ کٔمِس چھُ؟ فٲیدٕ چھُ تٔمِس یُس یژھان چھُ اسلام ختم کرُن۔ فٲیدٕ چھُ تٔمِس۔ یہِ کیٛازِ نہٕ تران فِکرِ؟ یہِ کیٛازِ نہٕ؟ کرو أسۍ پگاہ جلوٗس، دپان، وٕچھ سا، کوٚڑُکھ مُسلمانن خلاف جلوٗس۔ یِم سا پزِ ہا نہٕ یِمن کرُن کینٛہہ، اتحاد پزِ ہا قٲیِم تھاوُن۔ أسۍ تہِ چھِ اتحادٕے تھاوان قٲیِم، ادٕ کیٛاہ چھِ کران؟ مگر اَسہِ چھُنہ حق وننس، اَسہِ کیٛازِ چھِ ماران؟ یہِ چھُنہ اَسہِ حق وننس۔ سانیو شُرٮ۪ن کُس خطا چھُ؟ تیٚلہِ چھُنہ یہِ برابر سۄے خارجیت، سُے دمشقُک اسلام، کہِ علی سٕنٛدۍ شیعن ہٕنٛز زنانہٕ اگر وٕچھوُکھ، یِمن اگر شِکمن منٛز بچہِ آسن، شِکم پھُہِوُکھ، بچہِ کٔڑِوُن، تٔمِس ژٔٹِو سر۔ تاریخ چھُنہ یی لیکھان، یی کوٚرُکھ نا۔ نہ مِٹیو علی سُنٛد ناو، نہ مِٹیو علی سٕنٛدٮ۪ن شُرٮ۪ن ہُنٛد ناو، تہٕ نہ مِٹیو علی سٕنٛدٮ۪ن شیعن ہُنٛد ناو۔ زٕہٕنۍ۔ وٕنکیٚس اگر أسۍ یِمن چیٖزن منٛز پیٚمو، اَسہِ مارن سارنٕے۔ بہتر چھُ وٕنکیٚس علماہن اکھ ذمہٕ دارانہٕ رول، چاہے اپارِ چھِ، چاہے یپارِ چھِ، یِمن وٕچھُن، اتھ پٮ۪ٹھ بِہُن، یہِ کیٛاہ دٔلیٖل چھِ۔ تُہۍ پتہٕ کِتھۍ تہِ ماڈٲرٕن مُسلمان چھُوا، تُہۍ آرتھوڈاکس مُسلمان چھُوا، تُہۍ سُنتی چھُوا، تُہۍ نٔے چھُوا، مُسلمان چھُو، بحیثیت مُسلمان قتلِ عام کرنو تۄہہِ سارنٕے۔ تَمہِ ساتہٕ وٕچھن نہٕ یِم کَتھ فرقَس سۭتۍ، تَمہِ ساتہٕ گژھِ قتلِ عام۔ یہِ دیٖن، یِم تعلیٖم یۄس دیٖنٕچ یِوان چھِ دِنہٕ، یُس دیٖن سون ذہن کھُلاوُن گوٚژھ، سُہ دیٖن چھُ اَسہِ تیوٗتاہ کران کہِ بہٕ چھُس کورٮ۪ن پنٛنٮ۪ن لگاوان گولہِ، بہٕ چھُس شُرٮ۪ن پنٛنٮ۪ن لگاوان گولہِ۔ پیغمبرس ووٚنُکھ، مکس منٛز پیوٚو قحط۔ رسالت مآبس پھُٹ دِل، دوٚپُکھ، ہے، تۄہہِ چھُو سامان وۄنۍ کھٮ۪ن چٮ۪ن، یہِ نِیِو تِمن۔ دوٚپُس، جناب، یِم چھِ مُشرِک۔ اَتھ چھِ مُشرِک، اِنسان چھِنہ۔ یہِ کٔمِس چھُ اَسہِ وَنُن رحمتاً للعالمین؟ ییٚلہِ نہٕ اَسہِ پانَس پٮ۪ٹھ رحم آو، باقیَن پٮ۪ٹھ کَتہِ یی اَسہِ رحم؟ آ، صفت پیغمبر چھُ رحماء بینہم۔ سُہ اوس پننٮ۪ن سۭتۍ، ییٚلہِ کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پتہ تہِ ٲس، میانہِ جماعتس منٛز چھِ منافق تہِ۔ مےٚ چھُ تۄہہِ پٔتمہِ لٹہِ ووٚنمُت، رٮ۪وایت چھِ اکھ کہِ عبداللہ ابن ابی یُس سرانہِ منافق اوس، تٔمۍ سُنٛد نیٚچُو آو خدمتِ رسول اکرم صلی اللہ علیہ وسلم، مےٚ موٗد مول، مےٚ تہِ پنٕنۍ پیٖراہن، بہٕ تہِ کرٕ ہا تٔمِس کفنہٕ بدلہٕ۔ اصحابو کوٚرُس اعتراض، دوٚپُس، کٔمِس؟ نہ، کینٛہہ چھُنہٕ، أمِس بچایہِ نہٕ میون پیٖراہن تَمہِ عذابِ خۄدایہِ سُنٛد، مگر دِموس۔ یُس منافقن، ییٚلہِ کہِ تٔمِس جنابس پانس پتہ چھِ کہِ میٲنِس جماعتس منٛز کم چھِ یِم منافق چھِ، یُس نہٕ تِمن نشاندہی کران چھُ، نہ چھُ تِمن خلاف شمشیر تُلان۔ رحماء بینہم، کوٗشِش کران یِہُنٛد دِل پھِرناونہٕ، مؤلفۃ القلوب، یِم گٔژھۍ پھِرٕنۍ، یِمن گوٚژھ ٹھیٖک روزُن، دُنیا گوٚژھُکھ ٹھیٖک گژھُن، ٲخرت گوٚژھُکھ ٹھیٖک۔ آ، اشداء علی الکفار۔ یِم دُشمن، تِمن خلاف چھُ شمشیر اَتھس کٮ۪تھ۔ گوٚو مُسلمان تہِ پَزِ تی کَرُن، یُس تِمن دُشمن چھُ، شمشیر تُلُن تٔمِس خلاف۔ یِم پانہٕ ؤنۍ چھِ، یِمن کٕنۍ، آ، أسۍ اگر غلط چھِ، مُشرِک چھِ، پٔرۍتو اَسہِ واز، کٔرۍتو اَسہِ تبلیٖغ، اَسہِ ؤنۍتو کُس دیٖن چھُ تُہُنٛد، أسۍ تہِ وٕچھو سٲنِس دیٖنَس کَتہِ چھِ، أسۍ تہِ بَنو مُسلمان۔ أسۍ ما چھِ حربَس پٮ۪ٹھ آمٕتۍ، کٲفِر حربی ما چھِ؟ أسۍ چھِ تِم بقولِ تُہٕنٛدے، تۄہہِ باسہِ یہِ وَنان، یِم ہسا چھِ مُشرِک۔ خب، پٔرۍتو اَسہِ واز، بَنان اَسہِ گژھِ ہدایت۔ تۄہہِ تہِ میلنو ثواب، تۄہہِ گژھیو جنت۔ آ، یُس اسلام کِس ناوس پٮ۪ٹھ دُشمن چھُ، خب، تِمن خلاف چھُ اَسہِ سارنٕے جنگ کرُن۔ گوٚو ؤتھۍ تو بسم اللہ، اِکوَٹہٕ گژھو جنگ کرو۔ رسول اکرم سٕنٛز صفت چھِ یِہوٚے، رسول اکرم سُنٛد فرماوُن چھُ یِہوٚے۔ تِم ماجہِ کُس نسل پالن وۄنۍ؟ کٔمِس ونن قرآن پر؟ گرچہِ کہِ شہیٖد سُنٛد خوٗن چھُ اکھ نٔو حرکت انان، مگر سونٛچن لایق کتھ چھِ، یِم شُرۍ کرن نہ پگاہ پننٮ۪ن مٲلِس ماجہِ یہِ سوال کہِ کُس اسلام؟ مےٚ مورُکھ لۄکُٹ بچہِ، بوے اوس مےٚ اتھس کٮ۪تھ، تٔمِس آیہِ گوٗلۍ۔ بہٕ کُس اسلام پرٕ؟ یہِ نوٚو نسل کرِ نہ اسہِ سوال، تُہۍ کیٛاہ دِوان امنیت، گلوبل پیس، تُہۍ کُس چھِو دِوان؟ تۄہہِ پانہٕ ؤنۍ چھُو، تۄہہِ نَے چھُو نہٕ وۄنۍ اتھے یِوان کینٛہہ۔ تُہنٛدِس جنگس چھِ اخلاق، رسول اکرم ونان، زنان مہٕ مٲرِو۔ بُزرگ یِم آسن، یِمن سۭتۍ مہٕ لٲگِو اتھ۔ یِم ژلان آسن، تِم ترٛٲوِو۔ شُرٮ۪ن سۭتۍ مہٕ لٲگِو اتھ۔ تُہۍ کٔرِو تِمن سۭتۍ جنگ، یِم تۄہہِ سۭتۍ جنگ کرنہِ آے۔ یہِ چھا پیغامِ رسول اکرم صلی اللہ علیہ وآلہ؟ گاڑِ منٛز آسہِ موج، ماجہِ آسہِ کۄچھِ منٛز شُر، موج تہِ مَرِ تہٕ شُر تہِ مَرِ۔ یِم یہِ وٕچھان آسن، تِم کیٛاہ وَنن؟ بیٚیہِ پننٮ۪ن شُرٮ۪ن تربیت کٔرمٕژ، گاڑِ منٛز چھِ لاش، لاش چھِ، تٔمِس چھِ یِوان کنہِ لاینہٕ۔ ہُہ ملعوٗن چھُ اِنسانس ماران، من قتل نفسا، یہِ چھُ قرآن، یہِ آسہِ سُہ تہِ پران۔ سُہ چھُ اِنسانس ماران، باقٕے دَجہِ وٲلِتھ تِم ریش تھٲوِتھ چھِ ہیٚرِ کنہِ وٕچھان، أمِس اِنسانس کر کڑِ یہِ زُو۔ یہِ ییٚلہِ پگاہ محشرس منٛز وَنہِ، پروردگارا، مےٚ کُس گۄناہ اوس؟ أسۍ کیٛاہ وَنو یِمن لۄکٹٮ۪ن پننٮ۪ن، کیٛاہ وَنو؟ مُسلمان روٗزِو۔ یِمن کیٛاہ کرُن مُسلمان روٗزِتھ؟ اگر یہِ اسلام چھُ، امہِ کھۄتہٕ چھُ بہتر بے دیٖن روزُن۔ أسۍ کرو پگاہ خۄدایَس سۭتۍ تٔتی کتھ کہِ بہٕ کیٛازِ روٗدُس نہٕ مُسلمان۔ ییٚمِس مُسلمانس نہٕ آغاز چھُ مُسلمان سُنٛد گژھان تاریخ، پیغمبرس آو ظُلم کرنہٕ، کیٛازِ؟ سُہ ہسا اوس انسٲنیتُک پیغام دِوان۔ تٔمِس کوٚرُکھ ظُلم، تٔمِس لویُکھ، تٔمِس کٔرِکھ ناسزا، تٔمِس پھٕٹرٲیِکھ دندانہِ مُبارک، سُہ کوٚرُکھ پننہِ وطنہٕ نِش دوٗر، ملکیت کھیٚیَس، سورُے کینٛہہ کھیوٚہَس۔ کیٛاہ سا انسٲنیتُک پیغام اوس دِوان۔ أزیُک مُسلمان کیٛاہ کران؟ پیغمبرس ییٚلہِ کنہِ لگاوان ٲسۍ، اصحابن، تِم ٲسۍ اکھ أکِس بُتھِ روزان، دپان ٲسۍ، "یہِ کٔنۍ گٔژھ اسہِ یِنۍ، یہِ گٔژھ نہٕ رسوٗلِ خۄدایس یِنۍ کینٛہہ۔" آز چھُنہ ناموسِ رسوٗلِ خۄدا داوس پٮ۪ٹھ، آز چھِنہ تعلیٖماتِ رسوٗلِ خۄدا داوس پٮ۪ٹھ، آز چھُنہ دُنیا ونان، یہِ چھا تعلیٖم؟ یہِ چھا تعلیٖم؟ وۄنۍ کٔمِس وَنو أسۍ تہٕ اَسہِ ہا چھِ سر دِتمٕتۍ ناموٗس بچاونہٕ خٲطرٕ۔ اَسہِ ہا چھِ پہلو آمٕتۍ پھٕٹراونہٕ ناموٗس بچاونہٕ خٲطرٕ۔ اَسہِ چھِ لڑٲے یِہوٚے لٔڑمٕژ۔ میسیج چھِ غلط گژھان، پیغام چھُ غلط گژھان۔ یِتھ کٔنۍ مہٕ کٔرِو، آیندٕ چھُ خراب گژھان۔ أسۍ چھِ أتھۍ پٮ۪ٹھ دُشمن۔ تُہۍ کیٛازِ چھِو اعتراض کران؟ چلان ہے چھُ، دِیِو پکنہٕ، ہُہ مارِ ییٚمِس، یہِ مارِ ییٚمِس، اَدٕ وۄنۍ کیٛاہ گژھِ؟ نہ، أسۍ چھِ اعتراض کران۔ کٲنٛسہِ چھُنہٕ حق کٲنٛسہِ مارنَس۔ اصل مُسلمانَس مُسلمان مارنَس چھُنہٕ حقٕے کانٛہہ۔ بس چھُ یِہوٚے اعتراض، چوٗنٛکہِ اَسہِ چھُ یہِ دگ ؤژھمٕژ۔ ییٚلہِ دۄدٕ بَب آسہِ خوٗنہٕ سۭتۍ بٔرِتھ، اَسہِ چھُنہ پٮ۪وان سُہ کُنداک یاد۔ أسۍ ہٮ۪کو نہٕ ژھۄپہٕ کٔرِتھ کینٛہہ۔ مُمکِن چھُ یہِ ما ہٮ۪کَن ژھۄپہٕ کٔرِتھ، أسۍ ہٮ۪کو نہٕ ژھۄپہٕ کٔرِتھ۔ اتحادُک تقاضہٕ اوس، وۄنۍ کیٛاہ چھُ تۄہہِ وَنُن؟ تھٲیِو وۄنۍ کٔر یِمو، یہِ چھُ اور پارا چِنار، یہِ چھُ واریاہ، تِم چھِ بَڑٕ وحشی، توکُن گژھِ نہٕ۔ نہ، أسۍ ہٮ۪کو نہٕ ژھۄپہٕ کٔرِتھ۔ اگر یہِ تۄہے سۭتۍ کوٚرمُت آسہِ، اگر نعوذ باللہ شیعو یہِ کوٚرمُت آسہِ، تَمہِ پَتہٕ تہِ کَرو أسۍ کَتھ۔ یہِ چھُنہٕ صحیح۔ یہِ چھُنہٕ صحیح۔ مستوٗرات، سۄ آسہِ شہیٖد آمٕژ کرنہٕ، تٔمِس آسہِ نہٕ کلس پٮ۪ٹھ یہِ پتہٕ کنہِ لگاوان تٔمِس۔ یہِ کِتھ کٔنۍ گژھِ برداشت؟ چوٗنٛکہِ اَسہِ چھُ پٮ۪وان تِم چیٖز یاد، اَسہِ چھُنہٕ وۄپرو کٲنٛسہِ کوٚرمُت۔ أسۍ یِم ظُلُم پھِران چھِ، تَتھ منٛز چھُنہٕ کٕہٕنۍ یہوٗدۍ۔ تَتھ منٛز چھُنہٕ کٕہٕنۍ نصارا۔ تَتھ منٛز چھِ تِم، یِم دعویٰ ٲسۍ کران، أسۍ چھِ مُسلمان۔ تَتھ منٛز چھِ تِم، یِم دعویٰ ٲسۍ کران، أسۍ چھِ خلیفہ رسول خدا صلی اللہ علیہ وسلم۔